یتھ ییٖتِس بٔڑِس اجتماعس منٛز ونو بہٕ پنُن دِل یُس مےٚ تۄہہِ سۭتۍ چھُ۔ اویس قادری چھُنہٕ سُہ مبلغ کینٛہہ یُس أمِس نِش اکہِ لٹہِ نماز پرنہِ، بس دیکھا اس کو تو چھوڑ دیا۔ 15 سال کے بعد بھی ایک نظر سے پہچانتا ہوں۔ خدا کی عزت کی قسم کھا کر کہتا ہوں، ایک نظر سے پہچانتا ہوں۔ کہاں دیکھا تھا اس کو؟ مسجد میں دیکھا تھا تو کس صف میں بیٹھا تھا؟ مگر مگر وتھ گتھ پانہٕ میانیو کتھ چھِ روزان کٲلیے۔ بالہِ ہا کریوم لُکہٕ لُکے، لُکھ نہ نیران سٲلیے۔ لُکا چھِ یِتھی، دُکھا چھِ دِوان، کانٛہہ نہ کران یٲریے۔ ہتا لُکا چھِ یِتھی، دُکھا چھِ دِوان، مٔنٛزۍ کڑان بازٲریے۔ بس، کٲنٛسہِ سۭتۍ ما کٔرِو سودا، جناب دستگیرس سۭتۍ تھٲیِو سودا۔ یہِ پیوٚو مےٚ ریاض احمدس کُن وٕچھِتھ یاد، تُہۍ دٔپِو مٔنٛزی کیٛازِ پیوٚو مولوی صٲبس پنُن پان یاد؟ نہ، یہِ اوس گرِ، سُچ اوس آف۔ مےٚ چھِ پتہ یہِ آسہِ گۄڈٕنِکِس صفس۔ مےٚ کرنو بزدری اشفاق صٲب رٲبطہٕ، مےٚ دوٚپُس تٔمِس دپ گۄڈٕنِکِس صفس منٛز ییٖزِ بہٕ وٕچھتھ۔ ریاض صٲبس کتہِ چھِ پتہ قادری کا دل کیا ہے؟ سمجھ آئے گی آپ کو، تب تو میرے قبر پر منوں مٹی ہوں گے۔ پچھتاؤ گے کشمیر کے جوانوں، لیکن وقت آسہِ درٛامُت۔ ودُن کٔرِو وۄنۍ بنٛد، محنت کٔرِو، محنت، محنت کٔرِو۔ یہِ تھٲیزیو یاد، ییٚمِس میانہِ فِکرِ سۭتۍ آسہِ وۄنۍ پکُن، 2 رٮ۪تھ، 6 رٮ۪تھ، ؤری، کٔشیٖر گژھِ وۄنۍ اَکہِ سایڈٕ۔ یُس مےٚ سۭتۍ آسہِ وۄنۍ، تٔمِس چھُ روزُن اَکہِ سایڈٕ تنہا۔ پہچان ہماری، پہچان ہماری، پہچان ہماری۔ پانس تام چھُ۔ اگر پٔتمٮ۪ن ونٛدٕ کٮ۪ن میانٮ۪ن بیاناتن پٮ۪ٹھ غور کٔرِو، یِم حالات وۄنۍ چھِ گژھان ہندوستانس منٛز، میں نے 2 مہینے پہلے کہہ کے رکھا ہے۔ ویڈیوَن پٮ۪ٹھ کٔرۍزیو غور۔ سٲری، سٲری۔